میانہِ رِشتہ ہو۔ ژٕ چھُکھ میانہِ یٔڈ ہُنٛد قرار، وَلا گوٗر کٔرِو۔ وارٕ وارٕ آکھو، لیٚجہِ منٛز ژاکھو۔ تورٕ ییٚلہِ درٛاکھو تہٕ یٔڈ منٛز ژاکھو۔ ہے، ہو کُن روز یار۔ تنہا لگیو، کوٚرتھس بٕے بٮ۪مار، میانہِ رِشتہ گوٚو۔ ژٕ چھُکھ میانہِ یٔڈ ہُنٛد قرار۔ ژےٚ کیٛاہ وٕچھان رِشتہ؟ ہے، ژےٚ ڈوٚڈ راتھ رِشتہٕ کیٛاہ؟ مےٚ دِزے وۄنۍ اکھ۔ بھاے چھِ سپیشل وۄنۍ میانہِ خٲطرٕ، چانہِ خٲطرٕ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ ٹھیٖک، اصل پٲٹھۍ۔ شُکُر خۄدایَس کُن۔ ژٕ وَن تہٕ تُہۍ کوٚت گٔژھِو؟ ییٚمِس اَنہٕ ہا دوا۔ کیٛازِ، خیریتٕے چھا؟ أمۍ کھیٚیہِ رِستہٕ اوترٕ۔ اچھا، یہِ چھا سُے نفر ییٚمۍ ورلڈ ریکارڈ چھُ تھوٚومُت؟ اَوَے، اَوَے۔ رِستہٕ 200 چھِ أمۍ کھیٚمٕتۍ۔ اے، نِن جلدی ڈاکٹرس، نہ یہِ پھٹی ؤٹی وۄنۍ۔ اے، اچھا۔ نِن، نِن، نِن جلدی۔ اے بابو، اے بابو۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام۔ ٹھیٖک چھِو؟ اہن حظ، شُکُر خۄدایَس کُن۔ کیٛاہ دٔلیٖل؟ یہِ حظ چھُ بٮ۪مار۔ تَل سا ژٕ وۄتھ تھوٚد۔ تھوٚد وۄتھ۔ ہاں؟ تھوٚد وۄتھ۔ بیٚہناوُن سا یَتٕے۔ وَن کیٛاہ دٔلیٖلا؟ اے، مےٚ حظ کھیٚیہِ رِستہٕ پانٛژھ شےٚ لَٹہِ۔ کیٛاہ چھُکھ وَنان، رِستہٕ؟ اہن حظ، رِستہٕ۔ اَدٕ یور کوٚت اوٚنتھَن؟ أسۍ ہے گُپنَن چھِ علاج کَران ییٚتہِ۔ ژےٚ وٕچھُتھ نا بورڈ نٮ۪برٕ؟ مےٚ حظ وٕچھ بورڈ، تَتہِ ٲسۍ گُپَن تہِ اِنسان تہِ۔ مےٚ دوٚپ، ییٚتہِ چھِ کَران اِنسانَن تہِ۔ اَدٕ آسَن نا گُپَن، أسۍ ہے گُپنَنٕے چھِ علاج کَران، تِم اِنسان گٔے ڈاکٹر۔ وۄنۍ کیٛاہ چھُ مےٚ کَرُن؟ وۄنۍ کَر حظ أمِس کینٛہہ، أمِس گژھن سکوٗل چھُکھ نا زانٛہہ گوٚمُت؟ سکوٗل حظ؟ آتھوارِ دۄہ اوس گژھان، تَتہِ اوس نہٕ کٕہٕنۍ آسان۔ شۄنٛگان اوسُس دۄہَس، شامَس اوس یِوان تہٕ باقیَن دۄہَن اوس ژوٗرِ روزان۔ آ، ژےٚ سۭتۍ کَتھ کَرٕنۍ چھِ فضوٗلٕے۔ وۄنۍ کیٛاہ چھُ أمِس کَرُن؟ وۄنۍ کَر حظ أمِس کینٛہہ۔ علاج چھا کَرُن؟ اہن حظ۔ بہتر گٔے اگر ہسپتال نِہَن۔ اے، وۄنۍ کُس سا گژھِ ہسپتال؟ ہے، کٕمہٕ بَلاے چھِو تُہۍ؟ وۄنۍ کیٛاہ کَرَس بہٕ ییٚتہِ؟ کَر سا وۄنۍ ییٚتی کینٛہہ۔ وۄنۍ دِمَے بہٕ أمِس، گۄڈٕ وٕچھو تَپھ ما چھُس۔ ہے، یہِ کَتہِ سا چھُکھ تٔمِس وٕچھان، ہے؟ سانہِ ڈاکٹری منٛز چھِنا کَننٕے وٕچھان تَپھ، کَنَن۔ تۄہہِ آ سَمٕجھ؟ وۄنۍ دِمَے بہٕ أمِس ڈوزِنٛگ ڈَبہٕ اَکھ، یہِ نِن گَرٕ، یہِ دیٖزٮ۪س تہٕ دۄہَس کٔرۍزٮ۪س ترٛیش بنٛد۔ ہے، یہِ حظ مَرِ، یہِ حظ مَرِ۔ ترٛیش کٔرۍزٮ۪س بنٛد۔ ہے، یہِ حظ مَرِ۔ تہٕ بیٚیہِ کَرناوَس اِنجَکشَن اَکھ، یہِ چھُ ضروٗری۔ نِن تیٚلہِ ہسپتال، بہٕ کیٛاہ کَرَس تیٚلہِ؟ ہے، بہٕ نہ حظ گژھَے نہٕ ہسپتال، ہے۔ ییٚتی کَرُس وۄنۍ کینٛہہ۔ ییٚمِس کَر سا اِنجَکشَن۔ ہاں؟ اِنجَکشَن کَر ییٚمِس۔ مےٚ حظ دوٚپ، مےٚ ما چھُو وَنان؟ اِنجَکشَن کَرُس۔ أکیٛاہ، یہِ ہسا کَرَس اِنجَکشَن۔ پَرواے چھُنہٕ، گژھِ ٹھیٖک، فِٹ گژھِ، مہ ہےٚ ٹٮ۪نشَن۔ تہٕ مگر ہسپتال نیٖزٮ۪ن پَتہٕ ضروٗر، ہاں؟ کر سا جلدی اِنجَکشَن، ہے۔ آے مو، آے مو۔ ہے، کیٛاہ سا گٔے ژےٚ؟ آے مو۔ ژےٚ کیٛاہ سا گٔے؟ بٮ۪مارا یہِ اوس، ییٚمِس کوٚت چھُ کران؟ مےٚ حظ گوٚو شک، ییٚمِس ما چھُ کرُن؟ ہے، کُس سا بَلاے چھَکھ ژٕ، ییٚمِس اوس اِنجَکشَن کرُن۔ مےٚ حظ گٔے وۄنۍ غلطی ڈاکٹر صٲب، مےٚ گوٚو شک، ییٚمِس ما چھُ کرُن۔ وۄنۍ سا نیر ژٕ وۄنۍ، ہاں؟ یہِ گٔے دوا ڈَبہٕ، وۄنۍ چھُ سہلٕے، أمۍ ژھُن نہٕ اِنجَکشَن کٔرِتھ، ژےٚ چھُنہٕ پَرواے کینٛہہ، یہِ اوس خٲرشہِ ہُنٛد اِنجَکشَن۔ مےٚ ما حظ گژھِ کینٛہہ؟ ہے، خٲرشہِ ہُنٛد اِنجَکشَن، خٲرشہِ نیری نہٕ زٕہٕنۍ۔ وۄنۍ شُکُر خۄدایَس کُن، تٔمۍ زٔنٮ۪ن کوٚر مےٚ خاص اِنجَکشَن، مےٚ اوس ژَلان مَس نیٖرِتھ، زَن چھُ آز، مان ژٕ، ہیٖرو مَس چھُ مےٚ آز۔ مےٚ اوس نہٕ سُہ خاصٕر نیران، آز پٮ۪ٹھ چھُ مےٚ باڈی زَن چھِ ایپَس کھٔژمٕژ ژوٗنٛٹھۍ۔